ہسا چھِ تمام چیٖز ییٚتہِ ژوٗرِ نِمٕتۍ۔ تِمو چھِ تمام چیٖز ییٚتہِ ژوٗرِ نِمٕتۍ، تِہُنٛد نہ حض چھُنہٕ ییٚتہِ کِہیٖنۍ۔ یہِ چھُ آن ریکارڈ حض ویڈیوَس پٮ۪ٹھ۔ بہٕ چھُس تِمن گُزٲرِش کران، ادبن چھِ أسۍ گُزٲرِش تِمن کران، بار بار متہٕ ہیٚتو تمہِ تحریٖکُک ناو، یۄس تحریٖک، یُس مِشن، مصطفوی مِشن چھُ۔ أسۍ چھِنہٕ باپار کرنہِ درٛامٕتۍ۔ کینٛژن لوٗکن چھِ گٔمٕژ غلط فہمی، مگر مےٚ گوٚو بڑٕ المیہ، افسوس گوٚو مےٚ۔ کُس تام لڑکہٕ چھُ کھوٚتمُت اتھ سٹیجس پٮ۪ٹھ کتہِ تام، یہِ چھُ دپان، اسہِ حض چھُ مصطفی مِشن۔ مےٚ دوٚپ، یہ اچھا نعرہ ہے مصطفی مِشن، مگر أتھۍ مصطفی مِشنس منٛز چھُ دپان، مےٚ کُن اشارٕ کران، أمۍ ہسا دوٚپ، یِم اتھ ادارٕ، یِم اتھ چلاون وٲلۍ ٲسۍ امہِ برونٛٹھ، تِمو ہسا نیوٗ اتہِ ژوٗرِ سامان۔ استغفر اللہ۔ مےٚ کُن چھُ کران منسوٗب یہِ۔ وۄنۍ کرِ سُہ پانے فٲصلہٕ، سُہ چھُ وۄنۍ بِچار لۄکٹُے، وۄنۍ تٔمِس تہِ آسن جذبات، مگر مےٚ چھُ حق واتان تٔمِس اصلاح کرُن۔ مصطفی مِشن ونُن تہٕ تمہِ پتہٕ یُتھ الزام لگاوُن۔ أمۍ ہسا ووٚن، یِمو نیوٗ اتہِ ژوٗرِ سامان۔ تۄہہِ منٛز اوسا یَوٕ چہِ کانفرنسہِ منٛز کانٛہہ کتھ؟ نہ، اتھ تُلِو تھوٚد۔ خۄدایس نِش چھُ جواب دیُن، یۄس یَوٕ کانفرنس بۄنہٕ کنہِ ٲس۔ بے شک۔ مےٚ چھا ژوٗرِ ہُنٛد لفظ استعمال کوٚرمُت؟ نہ حض۔ اللہ تعالیٰ ہس نِش چھُ جواب دیُن۔ بے شک۔ آ، مےٚ ووٚن اکھ کتھ۔ مےٚ دوٚپ، یِم اتھ امہِ برونٛٹھ چلاوان ٲسۍ، تِمو نی ییٚتہِ کُرسی تام۔ بے شک، بے شک۔ یہ لفظ میں نے بولا۔ صحیح، صحیح۔ ممکن تتھ آسہِ ایڈ گوٚمُت بیٚیہِ ہن، مگر مےٚ چھُنہٕ پانہٕ ووٚن کینٛہہ، فرج ووٚنا مےٚ کیٛاہ ووٚنا، اگر تِم چیٖز چھِنہٕ، اس سے میں معذرت مانگتا ہوں۔ مگر کرسی کا جو لفظ میں نے بولا ہے، تتھ چھِ گوٲہی۔ بے شک، بے شک، بے شک، بے شک۔ مےٚ ووٚن، کیٛاہ ووٚن مےٚ، مگر مےٚ کٔر یِموٕے انفارمیشن تَمی، مگر چوری ہُنٛد لفظ کوٚر نہٕ مےٚ گۄڈَے استعمال کینٛہہ۔ یہ ٹوٹل اس نے جھوٹ بولا، غلط بولا، اس کو اسے توبہ کرنا چاہیے۔ ہاں، ہمارا کچھ آن ریکارڈ ہی نہیں، ہم نے بولا بھی ہے، بولا کہ نہیں بولا وہ الگ بات ہے، لیکن اگر مےٚ کُرسی ہُنٛد ناو ہیوٚت، کرسی انہوں نے وہاں سے لی ہے۔ بے شک، بے شک، بے شک، بے شک۔ ژوٗر لفظ ووٚن نہٕ مےٚ تتھ کینٛہہ۔ مےٚ ووٚن لفظ کُرسی، تتھ چھِ پانہٕ کران تٲییٖد تِہِنٛدۍ ذِمہٕ دار کہِ کُرسی چھِ تِمو باضٲبطہٕ تمہِ ادارٕ منٛز نِمٕژ کٔڑِتھ۔ گُلزار صٲب، اتھ چھا گوٲہی؟ کٔڑ نا؟ تٔمِس کیٛاہ چھُ ناو؟ ارشد۔ کوئی ارشد لڑکا ہے ادھر کا ہی، یُس تِمن سۭتۍ منہاجس سۭتۍ چھُ وابستہٕ، تٔمۍ چھُ پانہٕ اقرار کوٚرمُت، اَسہِ کٔڑ کُرسی اَتہِ۔ تو لہذا آپ کا جو الزام ہے وہ سراسر جھوٹ ہے، آپ کو توبہ کرنا چاہیے۔ امہِ علاوٕ پزِ تۄہہِ تٔمِس ایکشن نِنۍ، ییٚمۍ امہِ پروگرام برونٛٹھٕے گۄڈٕ پوسٹ کھول۔ وہ کوئی ادھر کا رہنے والا، کُس تام ثقافی، وہ بھی منہاج القرآن سے وابستہ ہے بندہ، اس سے جواب لے لو۔ اس نے اگر ذٲتی پٮ۪ٹھ ادارٕ چلان چھُ، آپ چلاتے تھے، ٹھیک ہے، اس کے بعد انتظامیہ دیُت صوت الاولیاء، أسۍ چھِنہٕ چلاوان، اَسہِ چھُنہٕ أمِس کانٛہہ ذٲتی کانٛہہ انکم ونکم کینٛہہ۔ لعنت اللہ علی الکاذبین۔ مےٚ ووٚن گۄڈَے، أسۍ چھِ یژھان تعلیٖمی نظام، یِم آیہِ انتظامیہ اَتیُک پانے، نہ حض، أسۍ چھِ یژھان صوت الاولیاء سۭتۍ أمِس وابستگی، اَسہِ گٔے 2 ؤری چلاوان، 2 ؤرین منٛز گوٚو نہٕ منہاج کُنہِ نوٚنُے وۄنۍ، 2 ؤرین منٛز چھُنہٕ تٔمۍ کانٛہہ کتھٕے کٔرمٕژ۔ اکھ دۄہ برونٛٹھ چھُ منہاجُک کُس تام شانگزیُک سُہ اویس، طارق کوئی اویسی کیا کیا ہے وہ ثقافی، سُہ چھُ لیکھان، یہ ہے اس کی کمنٹ، آپ دیکھ لیجیے۔ أمِس ہیٚیِو ایکشن تُہۍ۔ أمِس کیٛاہ مجبوٗری پیٚیہِ؟ 2 ؤری اگر گٔے بٕتھِ، ابھی منہاج القرآن نے وہ ادارہ چھوڑا نہیں ہے۔ یہِ چھِ 2 دۄہ برونٛٹھ کمنٹ أمِچ، اکھ دۄہ برونٛٹھ۔ ییٚلہِ کہِ 2 ؤری برونٛٹھ چھُ پانے کران یہِ لڑکہٕ تہِ اعتراف، ییٚلہِ نہٕ أمۍ ژوٗرِ ہُنٛد الزام مےٚ لگوو، لفظ ژوٗر ہسا ووٚن أمۍ، أمۍ کوٚر ژوٗر، یِمو کٔر ژوٗر اَتہِ، یہِ چھُ بالکل غلط۔ یِہوٚے چھُ پانے اقرار کران، اَسہِ ہسا دیُت تِمن 2 ؤری برونٛٹھ کہِ أسۍ ہٮ۪کو نہٕ ادارٕ یہِ چلٲیِتھ کینٛہہ، تُہۍ کٔرِو فٲصلہٕ، تۄہہِ چھُوا روزُن اَسہِ سۭتۍ یا نہ چھُوا۔ 2 سال سے اس سے ہمارا کوئی واسطہ نہیں۔ بلکہ چھُ بیٛاکھ لیٹر اکھ تہِ شاید موٗجوٗد، تٔمۍ تام لیٚچھ، گُلزار صٲب، تِمو لیٚچھمٕژ دِژمٕژ چھِ، اَسہِ نہ چھُنہٕ اعتراض کینٛہہ، تُہۍ کَس سۭتۍ تہِ چلٲیہُن، اَسہِ چھُنہٕ تَمہِ، سُہ چھُنہ منہاجن دیُتمُت لیٚکھِتھ، وہ بھی 2 سال پہلے لکھ کے دیا ہوا۔ یِمن لُکن چھِ صرف ذات کرٕنۍ مجروح، یہِ گٔے اکھ۔ اَمہِ برونٛٹھ چھُ بیٛاکھ أمۍ سٕنٛزٕے کمنٹ، أمۍ سٕنٛزٕے پوسٹ چھُ، یَتھ منٛز یہِ سیوٚد لیکھان چھُ، یہِ ہسا چھِ منہاج۔ منہاجٕچ محنت دارالعلوم فاطمۃ الزہرا، اتھ ہسا چھِ کینٛہہ مور، یہ دیکھیے، یہ ان کے کارنامے، یِمن ہٮ۪ن نہٕ یِم ایکشن کینٛہہ، یِمن ہٮ۪ن نہٕ یِمن، یِمن ایکشن ہٮ۪ن چھِ، تِمن ہٮ۪ن نہٕ ایکشن کینٛہہ۔ منہاج القرآن کو دھوکہ دے کر جامعہ لیا گیا۔ یہ کس نے لیا؟ دھوکہ دے کر کس نے لیا؟ اتہِ لوکل کمیٹی آیہِ، یِمو آیہِ دوٚپ، أسۍ ہسا چھِ گژھان یہِ چلاوُن۔ ابھی منہاج نے نہیں چھوڑا، دیکھیے، یہ ان کی باتیں۔ تُہۍ کٔرِو یِمن ایکشن، یہِ کوٚت ژھٕنِو تُہۍ؟ کمیٹی۔ یتھ منٛز چھُ سیوٚد لیکھان یہِ، یہِ ہسا چھُ منہاج القرآنٕچ محنت، اور اتھ چھِ کینٛہہ مولانا حضرات پننیو تنظیمو خٲطرٕ، مفاد خٲطرٕ استعمال کران۔ میں ان سے گزارش کرنا چاہتا ہوں، اگر آپ ذمہ دار آدمی ہو تو ان بندوں سے آپ ایکشن لے لیجئے اور ہمیں زبان مت کھلوائیے۔ باقی چسی تۄہہِ سۭتۍ کٕم چھِ، یہ دیکھیے، یہ ان کا ہے۔ یہ گوٚو طارق اویسی ثقافی صٲب، یہِ چھُ یِہُنٛدُے منہاجُک نفر۔ جامعہ فاطمۃ الزہرا ولرحمہ سلر منہاج القرآن کی محنت اور کاوش ہے، ٹھیک ہے، جس کو آج کچھ لوگ، کچھ مولانا حضرات اپنی تحریک کے مفاد کے لیے استعمال کر رہے ہیں۔ ہم ان کو بھی سنی ہی مانتے ہیں۔ یعنی دپان أسۍ چھِ مانان یِم تہِ سنی، اس لیے خاموش ہے۔ اب بتائیے، یہ ان کا معاملہ ہے۔ ہاں؟ یعنی ییٖژہن ؤنِتھ تہِ، یِم ہسا چھِ پننیو مفادو خٲطرٕ کران، بیٚیہِ چھِ أسۍ خاموشی۔ لہذا مےٚ چھُ تِمن مؤدبانہ گزٲرِش، تھوڑا عقل کو برقرار رکھتے ہوئے سوچ سمجھ کو ٹھنڈے دماغ سے سوچو اور سوچو آپ کیا کہہ رہے ہو۔ لہذا چھُنہٕ مُنٲسِب تُہُنٛد ییٚلہِ زبان کھولراوٕنۍ تہٕ پتہٕ گژھن تِم چیٖز پتہٕ نٔنۍ یِم زن تۄہہِ ناقابلِ برداشت پتہٕ آسن۔ تہٕ بہرحال، ہسا چھِ تمام چیٖز ییٚتہِ ژوٗرِ نِمٕتۍ۔ تِمو چھِ تمام چیٖز ییٚتہِ ژوٗرِ نِمٕتۍ، تِہُنٛد نہ حض چھُنہٕ ییٚتہِ کِہیٖنۍ۔ یہِ چھُ آن ریکارڈ حض ویڈیوَس پٮ۪ٹھ۔ بہٕ چھُس تِمن گُزٲرِش کران، ادبن چھِ أسۍ گُزٲرِش تِمن کران، بار بار متہٕ ہیٚتو تمہِ تحریٖکُک ناو، یۄس تحریٖک، یُس مِشن، مصطفوی مِشن چھُ۔ أسۍ چھِنہٕ باپار کرنہِ درٛامٕتۍ۔ کینٛژن لوٗکن چھِ گٔمٕژ غلط فہمی، مگر مےٚ گوٚو بڑٕ المیہ، افسوس گوٚو مےٚ۔ کُس تام لڑکہٕ چھُ کھوٚتمُت اتھ سٹیجس پٮ۪ٹھ کتہِ تام، یہِ چھُ دپان، اسہِ حض چھُ مصطفی مِشن۔ مےٚ دوٚپ، یہِ اچھا نعرہ ہے مصطفی مِشن، مگر أتھۍ مصطفی مِشنس منٛز چھُ دپان، مےٚ کُن اشارٕ کران، أمۍ ہسا دوٚپ، یِم اتھ ادارٕ، یِم اتھ چلاون وٲلۍ ٲسۍ امہِ برونٛٹھ، تِمو ہسا نیوٗ اتہِ ژوٗرِ سامان۔ مےٚ کُن چھُ کران منسوٗب یہِ، وۄنۍ کرِ سُہ پانے فٲصلہٕ۔ سُہ چھُ وۄنۍ کیٛاہ لۄکٹُے، وۄنۍ تٔمِس تہِ آسن جذبات، مگر مےٚ چھُ حق واتان تٔمِس اصلاح کرُن۔ مصطفی مِشن ونُن تہٕ تمہِ پتہٕ یُتھ الزام لگاوُن۔ أمۍ ہسا ووٚن، یِمو نیوٗ اتہِ ژوٗرِ سامان۔ تۄہہِ منٛز اوسا یَوٕ چہِ کانفرنسہِ منٛز کانٛہہ کتھ؟ نہ، اتھ تُلِو تھوٚد۔ خۄدایس نِش چھُو جواب دیُن، یۄس یَوٕ کانفرنس بۄنہٕ کنہِ ٲس۔ بے شک۔ مےٚ چھا ژوٗرِ ہُنٛد لفظ استعمال کوٚرمُت؟ نہ حض۔ اللہ تعالیٰ ہس نِش چھُو جواب دیُن۔ بے شک۔ آ، مےٚ ووٚن اکھ کتھ۔ مےٚ دوٚپ، یِم اتھ امہِ برونٛٹھ چلاوان ٲسۍ، تِمو نی ییٚتہِ کُرسی تام۔ بے شک، بے شک۔ یہ لفظ میں نے بولا۔ صحیح، صحیح۔ ممکن تتھ آسہِ ایڈ گوٚمُت بیٚیہِ ہن، مگر مےٚ چھُنہٕ پانہٕ ووٚن کینٛہہ، فرج ووٚنا مےٚ کیٛاہ ووٚنا، اگر تِم چیٖز چھِنہٕ، اس سے میں معذرت مانگتا ہوں۔ مگر کرسی کا جو لفظ میں نے بولا ہے، تتھ چھِ گوٲہی۔ بے شک، بے شک، بے شک، بے شک۔ مےٚ ووٚن، کیٛاہ ووٚن مےٚ، مگر مےٚ کٔر یِموٕے انفارمیشن تَمی۔ مگر چوری ہُنٛد لفظ کوٚر نہٕ مےٚ گۄڈٕ استعمال کینٛہہ۔ یہ ٹوٹل اس نے جھوٹ بولا، غلط بولا، اس کو اسے توبہ کرنا چاہیے۔ ہاں، ہمارا کچھ آن ریکارڈ ہی نہیں، ہم نے بولا بھی، بولا کہ نہیں بولا، وہ الگ بات ہے۔ لیکن اگر مےٚ کُرسی ہُنٛد ناو ہیوٚت، کرسی انہوں نے وہاں سے لی ہے۔ بے شک، بے شک، بے شک۔ ژوٗر لفظ ووٚن نہٕ مےٚ تتھ کینٛہہ۔ مےٚ ووٚن لفظ کُرسی، تتھ چھِ پانہٕ کران تٲییٖد تِہنٛدۍ ذمہٕ دار کہِ کُرسی چھِ تِمو باضٲبطہٕ تمہِ ادارٕ منٛز نِمٕژ کٔڑِتھ۔ گُلزار صٲب، اتھ چھا گوٲہی؟ کٔڑ نا۔ تٔمِس کیٛاہ چھُ ناو؟ ارشد۔ کوئی ارشد لڑکا ہے ادھر کا ہی، یُس تِمن سۭتۍ منہاجس سۭتۍ چھُ وابستہٕ، تٔمۍ چھُ پانہٕ اقرار کوٚرمُت، اَسہِ کٔڑ کُرسی اَتہِ۔ تو لہذا آپ کا جو آپ الزام ہے وہ سراسر جھوٹ ہے، آپ کو توبہ کرنا چاہیے۔ امہِ علاوٕ پزِ تۄہہِ تٔمِس ایکشن نِنۍ، ییٚمۍ امہِ پروگرام برونٛٹھٕے گۄڈٕ پوسٹ کھول۔ وہ کوئی ادھر کا رہنے والا کُس تام ثقافی، وہ بھی منہاج القرآن سے وابستہ ہے بندہ، اس سے جواب لے لو۔ اس لیے اگر زٲری پٮ۪ٹھ ادارٕ چلان چھُ، آپ چلاتے تھے ٹھیک ہے، اس کے بعد انتظامیہ دیُت صوت الاولیاء، أسۍ چھِنہٕ چلاوان، اَسہِ چھُنہٕ اَمہِ منٛز کانٛہہ ذٲتی کانٛہہ انکم ونکم کینٛہہ۔ لعنت اللہ علی الکاذبین۔ مےٚ ووٚن گۄڈے، ییٚتہِ چھُ گژھان تعلیٖمی نظام، یِم آیہِ انتظامیہ اَتیُک پانے، نہ حظ، أسۍ چھِ گژھان صوت الاولیاء سۭتۍ یَتھ وابستگی، اَسہِ گٔے 2 ؤری چلاوان، 2 ؤرین منٛز گوٚو نہٕ منہاج کُن نوٚنُے وۄنۍ، 2 ؤرین منٛز چھُنہٕ تٔمۍ کانٛہہ کَتھٕے کٔرمٕژ۔ اکھ دۄہ برونٛٹھ چھُ منہاجُک کُس تام شانگزُک سُہ اویس، طارق کوئی اویسی کیا کیا ہے وہ ثقافی، سُہ چھُ لیکھان، یہ ہے اس کی کمنٹ، آپ دیکھ لیجیے، یہ أمِس ہیٚیِو ایکشن تُہۍ۔ أمِس کیٛاہ مجبوٗری پیٚیہِ؟ 2 ؤری اگر گٔے بٕتھِ، ابھی منہاج القرآن نے وہ ادارہ چھوڑا نہیں ہے۔ یہِ چھِ 2 دۄہ برونٛٹھ کمنٹ اَمِچ، اکھ دۄہ برونٛٹھ۔ ییٚلہِ کہِ 2 ؤری برونٛٹھ چھُ پانے کران یہِ لڑکہٕ تہِ اعتراف، ییٚتہِ نہٕ أمۍ ژوٗرِ ہُنٛد الزام مےٚ لگوو، لفظ ژوٗر ہسا ووٚن أمۍ، أمۍ کوٚر ژوٗر، یِمو کٔر ژوٗر اَتہِ۔ یہِ چھُ بالکل غلط۔ یِہوٚے چھُ پانے اقرار کران، اَسہِ ہسا دیُت تِمن 2 ؤری برونٛٹھ کہِ أسۍ ہٮ۪کو نہٕ ادارٕ چلٲیِتھ کینٛہہ، تُہۍ کٔرِو فٲصلہٕ، تۄہہِ چھُوا روزُن اَسہِ سۭتۍ یا نہ چھُوا۔ 2 سال سے اس سے ہمارا کوئی واسطہ نہیں۔ بلکہ چھُ بیٛاکھ لیٹر اکھ تہِ شاید موٗجوٗد، کٔمۍ تام لیٚچھ، گُلزار صٲب، تِمو لیٚچھمٕژ دِژمٕژ چھِ، اَسہِ نہ چھُنہٕ اعتراض کینٛہہ، تُہۍ کَس سۭتۍ تہِ چلٲیہُن، اَسہِ چھُنہٕ تَمیُک، سُہ چھُنہ منہاجَس دیُتمُت لیٚکھِتھ، وہ بھی 2 سال پہلے لکھ کے دیا ہوا۔ یِمن لُکن چھِ صرف ذات کَرٕنۍ مجروح۔ یہِ گٔے اکھ، اَمہِ برونٛٹھ چھُ بیٛاکھ أمۍ سٕنٛزٕے کمنٹ، أمۍ سٕنٛزٕے پوسٹ چھُ، یَتھ منٛز یہِ سیوٚد لیکھان چھُ، یہِ ہسا چھِ منہاجٕچ محنت دارالعلوم فاطمۃ الزہرا، اَتھ ہسا چھِ کینٛہہ مور، یہ دیکھیے، یہ ان کے کارنامے، یِمن ہٮ۪ن نہٕ یِم ایکشن کینٛہہ، یِمن ہٮ۪ن نہٕ یِمن، یِمن ایکشن ہٮ۪ن چھِ، تِمن ہٮ۪ن نہٕ ایکشن کینٛہہ۔ منہاج القرآن کو دھوکہ دے کر جامعہ لیا گیا۔ یہ کس نے لیا؟ دھوکہ دے کر کس نے لیا؟ اتی لوکل کمیٹی آئی، یِمو آسہِ دوٚپ، أسۍ ہسا چھِ یژھان یہِ چلاوُن۔ ابھی منہاج نے نہیں چھوڑا، دیکھیے، یہ ان کی باتیں۔ تُہۍ کٔرِو یِمن ایکشن، یہِ کوٚت ژھٕنِو کمنٹ؟ یَتھ منٛز چھُ سیوٚد لیکھان یہِ، یہِ ہسا چھِ منہاج القرآنٕچ محنت، اور اَتھ چھِ کینٛہہ مولانا حضرات پننیو تنظیٖمو خٲطرٕ، مفاد خٲطرٕ استعمال کران۔ میں ان سے گزارش کرنا چاہتا ہوں، اگر آپ ذمہ دار آدمی ہو تو ان بندوں سے آپ ایکشن لے لیجئے اور ہمیں زبان مت کھلوائیے۔ باقی چسی تۄہہِ سۭتۍ کٕم چھِ، یہ دیکھیے، یہ ان کا، یہ گوٚو طارق اویسی ثقافی صٲب، یہِ چھُ یِہُنٛدُے منہاجُک نفر۔ جامعہ فاطمۃ الزہرا ولرحمہ سلر منہاج القرآن کی محنت اور کاوش ہے، ٹھیک، جس کو آج کچھ لوگ، کچھ مولانا حضرات اپنی تحریک کے مفاد کے لیے استعمال کر رہے ہیں۔ ہم ان کو بھی سنی ہی مانتے ہیں۔ یعنی دپان أسۍ چھِ مانان یِم تہِ سنی، اس لیے خاموش ہے۔ اب بتائیے، یہ ان کا معاملہ ہے۔ ہاں؟ یعنی ییٖژہن ؤنِتھ تہِ، یِم ہسا چھِ پننیو مفادو خٲطرٕ کران، بیٚیہِ چھِ أسۍ خاموشی۔ لہذا مےٚ چھُ تِمن مؤدبانہ گزٲرِش، تھوڑا عقل کو برقرار رکھتے ہوئے سوچ سمجھ کو ٹھنڈے دماغ سے سوچو اور سوچو آپ کیا کہہ رہے ہو۔ لہذا چھُنہٕ مُنٲسِب تُہُنٛد ییٚلہِ زبان کھولراوٕنۍ تہٕ پتہٕ گژھن تِم تِم چیٖز پتہٕ نٔنۍ یِم زن تۄہہِ ناقابلِ برداشت۔